انشاءاللہ ونکن واریاہ زمیندار ٹرانسپلانٹ کران اونین ٹرانسپلانٹ کران ونکنس مے ست ایکسپرٹ زمیندار یم نہل بناوان تو پتہ پانس تم واریاہ لاگان ونکنس ہاو زمیندارن تو یہ کٹ نیر انشاء اللہ پیداوار اصل کیا کرن لینڈ پریپریشن کریں دیم آئی یم آئی زمیندار کران تھوڑا سا یم آئی ستر کر زمین اصل پہ پھر دن ویڈر سی دموا ٹریکٹر سی دموا بیل سی کھنوا اصل زمین تیار کرن یت گھن روزن یہ بڑ زیادہ پھل کی زمین تیار کرن تھی دیو زمین نظر یہ پہ یمو زمیندارو کورمت تو پتہ کریں کم یہ گرہ پہ تراؤن ضروری کھاد تراؤن بیسل ڈوز یم سات اس پریپیئر کور پور اصل پہ گاس واس کوڑ ویڈ فری بنو تو ات ضروری فائنل پریپریشنس پہ گرہ پہ تراؤن گرہ پہ گھس کم سے کم پندہ دہ بروٹ گھن سو تک ڈکمپوزڈ آن سو تک آن ددرم کم سے کم گھس اکس کنالس دہ ٹو بہ کوئنٹل گھن دہ ٹو بہ کوئنٹل گھس گرپا گھن سو گھس ددرم گھن پندہ دہ بروٹ گھس سو گھن تو ونکنس اس کھاد تراؤن کھاد ازو نت ڈی اے پی پوٹاش ازو نم سے کم پتہ ترا یہ بیسل ڈوز فاسفورس تو پوٹاش یتھ ونان ڈی اے پی تو پوٹاش کھاد یوریا ہیکو دی لٹ ترت تری لٹ ترت ونکس دہ زمیندار ڈی اے پی ترزو برابر ساڑ شے کلو اکس کنالس پوٹاش ترزو ٹور ٹو پانچ کلو اکس کنالس یوریا ترزو اگر اس یوریا دہ کلو تراؤن ٹور یا پانچ ٹور کلو ترزو ونکنس ٹور کلو یوریا ساڑ شے کلو ڈی اے پی ٹور کلو پوٹاش اکس کنالس یم سات تھی فائنل پریپریشن کرو پتہ تراؤن آسا یہ بیسل ٹور تو گنڈ چھو گنڈچ نہل أنزو صحیح مے وون بار بار یم سات صحیح ویرائٹی آحیح گنڈ آون پیداوار بن اصل کم سے کم گھ آن اس یہ گوڑ یمیک بن کن یہ گھس آن لگ بھگ توت مٹر پھلس یوت یا مٹر پھل توت گھس یہ تھوڑا سا آن مچر سان گمت گھس آن تیار یہ دیو تھی نظر یہ گنڈ یہ بنیامت یم آئی گھس آن پیس سائز گو لگ بھگ مٹر پھلس یوت گھس یہ آن تیار یم سات تھی گنڈ نہل اصل أنو اصل ویرائٹی أنو تہد گنڈ بن انشاء اللہ اصل وہ مے ست زمیندار یہ ہاون تھوڑا سا اس گنڈس ڈسٹنس ضروری کریں مینٹین ڈسٹنس مطلب گو یم سات دوری صحیح تاو کم سے کم گھس پندہ سینٹی میٹر روزن پلانٹ ٹو پلانٹ اکہ کل پہ بیکس کلس تام گھس روزن اخ سکیل وہ سینٹی میٹر گھس روزن اکہ لائن پہ بیکس لائن تھی ہو منٹ دیو تم دیو تھی منٹ بہ ہاؤ تھی ونکنس یم سات اس فائنل کور فائنل پریپریشن کر گنڈ گھس سن گھن زیادہ سے زیادہ تر سینٹ یہ گھس نا تل وال گنڈ کی گنڈ گھس نا زیادہ تل وال کی گنڈ گھس کم سے کم تر سینٹی میٹر مز گھن تو اگر اس گنڈ وال زیادہ تل سہ گنڈ پگہ ونکنس یہ ون اچھی گنڈس گھس نا دمس ژورس مز یم سات دم ویڈنگ کرو گنڈس گھن صرف تمہ سات یہ مول روزن بند یم سات اس گنڈ تیار گھس امی موجود گھس نا زیادہ نز تل تراؤن گنڈ کی گنڈ گھس تاؤن زیادہ سے زیادہ تر سینٹی میٹر بن تو بیم سات تھی لائنن مز کرو لائن مطلب گو مون پیس پیس سائز گھس آن یہ گنڈ سو تھی وچان یہ برابر وجار آئے کیا مون ویرائٹی یم سات صحیح آ گنڈس نیر ٹائم تہ اصل گنڈس گھس پگہ سہ لائف اس سہ تہ بل برابر یم سات تھی گنڈ کرو مے وون پندہ سینٹی میٹر تھو تھی اخ سکیل اکس سکیل مز یم سات تھی گنڈ لگن یہ زٕ ترے سینٹی میٹر والن بن اخ لائن گئی یہ بیاکھ لائن گھو اس وہ سینٹی میٹر یمہ وہ سینٹی میٹر گھو اگر اس پندہ سینٹی میٹر تھے یپ گھن وہ سینٹی میٹر گھن ات کیا فائدہ یم سات اس پگہ گاس واس کڑان ژور وور کر ات اصل پہ ٹنگر تہ لگان ات پگہ زخم تہ لگان صحیح کی اگر اس پیٹھس پیٹ کرو ات یہ گنڈس میز تہ برن کی اگر اس گنڈس پگہ ٹنگریک نشان ووت سہ گنڈ گھس تی ختم گنڈ تو امی موجود دوری ضروری مینٹین کریں یم سات دوری صحیح کرو
لاینن منز کرو پگہ ہیکو اس اتھ انٹر کراپ کرتھ انٹر کراپ مطلب گو پگہ ہیکو اس یت مز کم موڈ موجی وے ٹیبل ریڈی چھ یوان وجہ موجی سو انٹر کراپ کرو اس مز باگ سہ لائف تمہیں سہ وہن دون پنچان دون یا رت کراپ آس کرو اس انٹر کراپنگ یت مز اس نیرن اکس یت مز نیرن اس فصل اکس اکسی زمینس مز نیرن ز فصل لائنن مز کجو ڈسٹنس 15 سینٹی میٹر پلانٹ ٹو پلانٹ 20 سینٹی میٹر رو ٹو رو کھاد 4 کلو یوریا ڈی اے پی 6.5 کلو پوٹاشیم 4 ٹو 5 کلو 10 ٹو 12 کوینٹل اتھ تھاون گرٕ پہ سہ تہِ لگاوٕنۍ 15 دۄہ برونٛٹھ لینڈ پرٛپیر کرو یِتھ پٲٹھۍ یِمو زٔمیٖندارو چھُ کوٚرمُت یِم چھِ واریاہ ایٚکٕسپٲٹ یِم تہِ دِن تھوڑا سا یُکُن یُتُے یِم تہِ ونن امہِ پتہٕ ییٚمہِ ساتہٕ اتھ اِرِگیشن وٕنکیٚنس چھُ اتھ آب پھیوٗر پھیوٗر ترٛاوُن یُتھ یہِ گۄڈٕ گژھِ بنٛد پتہٕ 7 دۄہ پتہٕ کرُن بیٚیہِ آب اگر اسہِ خۄشکی روٗز زیادٕ 7 دۄہ پتہٕ بیٚیہِ آب کرُن یُتھ گنٛڈٕ درِ بیٚیہِ اگر گنٛڈس گژھِ نہٕ پٮ۪ٹھٕ کَنۍ تہِ یہِ زخم لگُن یتھ تہِ گژھِ نہٕ یہِ زخم لگُن یہِ تہِ گژھِ نہٕ امہِ سۭتۍ تہِ ہیٚکہِ گنٛڈٕ گنٛڈٕ ییٚمہِ آیہِ چھُ اورٕ نِہٲلۍ تمہِ آیہِ تُہۍ بٔرزیو نہٕ پرواے یتھ چھُ یہِ پیٚٹھِم ٹِپ گوٚمُت ہیٚکہِ ژھٹھ تہِ لٔگِتھ یا تھوڑا نیٹروجنٕچ کٔمی تہِ گژھِ تہٕ امہِ سۭتۍ تہِ ہیٚکہِ گنٛڈس یہِ ٹِپ تھوڑا یہِ گٔژھِتھ گنٛڈٕ ژٔٹزیو نہٕ تُہۍ کُنے جایہِ تہٕ نمبر 2 تُہۍ تہِ دیٖتو تھوڑا سا بیٚیہِ کیاہ چھُ زٔمیٖندار اکھ زٔمیٖندار اکھ ایٚکٕسپٲٹ ؤنۍتو تُہۍ اکھ زٔمیٖن خاص نہ کٔرِتھ وٕنکیٚن چھِ اَسہِ 3 فصل خاص نہ کٔرِتھ کَرٕ بہٕ گنٛڈنہِ ہِنٛز کَتھ موقعس پٮ۪ٹھ موقعس پٮ۪ٹھ موقعس پٮ۪ٹھ عام چھُ ییٚلہِ اَسہِ آو زٔمیٖندار کانٛہہ دوٚپُن ہے یارا گنٛڈنہِ چھِ پٮ۪ٹھ زردیمٕژ زردیمٕژ کَرِ نہٕ کِہیٖنۍ زردیمٕژ کَرِ نہٕ اَتھ کِہیٖنۍ اَتھ چھُ بٔلکہِ یہِ أمِس وٕچھُن پانہٕ مےٚ چھا بیول چھا مےٚ یہِ آسان پوٗرٕ بیول چھا مےٚ صحیح زردیار کَرِ أمِس زٔمیٖندار صُبحس وٕچھ نہ ییٚمہِ ساتہٕ یہِ اَصٕل گنٛڈٕ کُل بہٕ أمِس گَرِ دِمہٕ یہِ زردیار یہِ وَسہِ یوٚت تامَتھ دٔزِ آلرٔڈی دَزِ یوٚت تام برابر سَر یہِ جِناب دَزِ یوٚت تامَتھ ییٚتہِ پٮ۪ٹھ روزِ صُبحس گنٛڈٕ برابر مگر ییٚلہِ یہِ گنٛڈٕ مَٹر پھٔلِس سُمب آسہِ مَٹر پھٔلِس سُمب آسہِ روٗد بیٚیہِ آسہِ پیٖس آسہِ ضروٗری گُزٲرِش کَرٕ بہٕ زٔمیٖندارَن اَسہِ منٛز آیہِ کیٚنٛہہ زٔمیٖندار یارا اَسہِ نِنہِ سۄ نِہٲلۍ یۄس اَسہِ وُژھ گژھِ روٗنَس گوٚو اَمیُک مطلب گوٚو سُہ چھُ گنٛڈٕ بیول لوٚگمُت توٚن سُہ چھُ بَنیومُت گنٛڈٕ أزۍ أمِس چھُ گژھان وُژھ روٗنَس ییٚمہِ ساتہٕ صُبحس سُہ روٗن سُہ گنٛڈٕ چھُ شۄنٛگِتھ سُہ چھُ وٕنکیٚن پھٔٹرِتھ سُہ گنٛڈٕ برابر تَتہِ چھُنہٕ کِہیٖنۍ گوٚو وُژھ پٮ۪ٹھ تہِ ووت ییٚمہِ ساتہٕ یہِ گنٛڈٕ کُل دِمو ژھوٚٹ درمیانہٕ 2 آنٛچہِ پٮ۪ٹھٕ بۄن بۄن گژھِ آسُن گنٛڈٕ کُل 14 آنٛچہِ 15 آنٛچہِ لَگہِ نہٕ یہِ چھُ پھُٹان یہِ چھُ بِلکُل کۄکرٕ سٕنٛدۍ پٮ۪ٹھ پَکہٕ ترٛاوان یہِ چھُس بہٕ خاص نہٕ کٔرِتھ عوام پَکہٕ ترٛاوان یہِ گنٛڈٕ کُل تہِ لَگہِ نہٕ کیٚنٛہہ اَمہِ اوٚکُن چھُ مےٚ بیٚیہِ بوٚڑ بارٕ گُزٲرِش کَرٕ بہٕ چھُس وَنان زٔمیٖندارَس محنت کَر فٲیدٕ دِنہٕ وول چھُ اللہ تعالیٰ محنت کٔرِو محنت عوام عوام تہِ کیاہ بَنہِ گورمینٹُک چھُ وٕنکیٚن اَتھ منٛز گُزٲرِش مطلب اکھ گُزٲرِش چھِ میٲنۍ خاص کَر گورمینٹ تہٕ بیٚیہِ یَتھ ڈِپاٹمینٹ زٔمیٖندارَن دِتو سَپوٹ کیازِ أسۍ چھِ کینٛژھو چیٖزو پیٚمٕتۍ کینٛژھو چیٖزو پیٚیَس منٛز بہٕ اوسُس وٕنہِ وَنان تہٕ مگر وٕنکیٚنَس دیٖتو تُہۍ وٕنکیٚن چھِ صرف یَتھ ترٛاوان کھادِ ہن گارٕ پَتھ گٔژھ آسٕنۍ آز 10-15 دۄہ برونٛہہ آمٕژ برابر زٔمیٖندار مہٕ کھوٗژِن گارٕ پَتھ ترٛاوان مگر کھاد ترٛٲیِن مٮ۪قدار مُطابِق مٮ۪قدار کھاد مہٕ ٹھیٚکِن برابر اَمہِ پَتہٕ ییٚلہِ گنٛڈٕ کُلۍ ہن لاگہِ یِتھٕے کٔنۍ سینٹِمیٖٹر اَمہِ نِش تہِ روٗن تَتھ رَس پَتہٕ توٚن کیازِ أمِس بَنن 2 فصل یَتھ منٛز اگر یہِ صُبحس صُبحس مُڈ لاگہِ اگر اَمہِ نِش تہِ توٚن کَرِ مُڈ ہیٚکہِ پَگاہ لٲگِتھ صُبحس لٲگِتھ مَدٕ کٔنۍ تَمہِ بَتہٕ کٔنۍ تَمہِ بَتہٕ رہیٚکہِ پَنٕنہِ خٲطرٕ کیٛاہ سُہ وُہَن دۄہَن ہُنٛد فصل سُہ چھُ وُہَن دۄہَن ہُنٛد فصل اَمہِ پَتہٕ یَژھان ییٚمہِ ساتہٕ آز تَتھ أمِس چھَنہٕ وۄنۍ آبٕچ کیپیسٹی کینٛہہ أمِس چھَنہٕ یہِ کٔرِنۍ بٔلۍ تَیار نہ یہِ کٔرِنۍ بٔلۍ تَیار اچھا سوٗر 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 یَتھ وَنان یہِ چھُ کہِ سوٗر لَبہٕ والہِ سوٗرَس بۄن سُہ کَتھ بیٹھ سۄ بیٹھ جِناب گۄڈَس آبٕچ تجرُبہٕ چھُنہٕ آب بَنہِ نہٕ کانٛہہ اگر نہٕ آب آسہِ زٔمیٖندارَن وَنُن چھُ سوٗر ترٛٲیِو سوٗر ییٚمہِ ساتہٕ تُہۍ اَتھ ترٛٲیِو یۄس راتَس شبنم پیٚیہِ لَو پیٚیہِ سُہ والہِ گۄڈَس منٛز بۄن موٗل کیاہ موٗل گوٚو بنٛد برابر سَر ییٚلہِ وۄنۍ پَتہٕ پیٚیو تہِ باسہِ سَرکٲر وۄنۍ چھُنہٕ مےٚ بہٕ بَرہاو آب آب ترٛٲے نَس بہٕ گوٚوُس واریاہَن جایَن وٕچھ مےٚ گنٛڈ نیرنہٕ تہٕ وٕچھ مےٚ یِتھٕے کٔنۍ پایپَس مےٚ ژےٚ یارٕ گنٛڈ نیرنہٕ گژھِ نہٕ کامیاب تَتھ چھُ بوٚڑ بار وۄنۍ سَر کہِ یَتھ زٔمیٖن تہِ پیٚیہِ گژھِ وۄنۍ آب ییٚتہِ گژھِ شِستٕر پَتہٕ اچھا أسۍ ترٛاوو یَتھ گۄڈَس نِش گۄڈَس نِش آب پھیوٗر گۄڈَس نِش آب ترٛاوو آبہٕ مگ اگر أسۍ ترٛاوو نہ حظ 15 گنٛڈٕ کُلٮ۪ن تہِ گوٚو تِم سَمن لگ بگ 10 گرٛام 10-10 گرٛام یِم تِم گنٛڈٕ تَمہِ سۭتۍ گژھِ نہٕ کیٚنٛہہ موٗل گوٚو بنٛد تٔتۍ مو روزِ پَتہٕ زٔمیٖندار ہے میٛانہِ پٔترٕ کیٛاہ گوٚو پٔتٕر ہٹن زٔمیٖندٲری بہٕ چھُس حیدرپوریُک بسکِندر ماجوٗر یِم چھُ ناو مٔلۍ چھُ ناو حبیٖب پھلم مۄنٛگنارِ بۄنہٕ کَنہِ چیک پوسٹ بۄنہٕ کَنہِ چھُس بہٕ گنٛڈنیر وۄپداوان بانڈر وٲنۍ ہیٚرِ کَنہِ بٔلکہِ یِم أنٛدۍ پٔکۍ گام زانن گنٛڈنہِ حال چھُنہٕ یہِ زردیار زٔمیٖن زٔمیٖن پرٛٮ۪تھ کُنہِ چھِ یُتھ اِنسان طاقتوَر آسہِ تیُتھ کَرِ کٲم یہِ چھِ أسۍ دَپان ہے سہلٕے چھُ چلو یہِ کیٚمۍ آیہِ زٔمیٖن چھُ طاقتوَر اَمہِ پَتہٕ روٗد پَتہٕ یہِ سوال یہِ بیر تہِ چھُنہٕ بیکار کیٚنٛہہ
یہِ بیر چھُنہٕ بیکار کیٚنٛہہ. تُہۍ ؤنِو ہاپتھ بیاکھ ویٖڈیو موٗجوٗد گژھِ آسُن یَتھ اگر صُبحس اِنسان بوٚدِ مُجہِ ترٛایہِ کۄم مُجہِ زیچھِ مُجہِ شملا مُجہِ اَسہِ آسہِ یَتھ ترٛٲیِتھ سٲرسٕے مگر اَسہِ کٕنۍ نہٕ گَنٛڈٕ وول آو دوٚپُن ہے بایا موٗڑ مےٚ کھال بٔلکہِ اگر أسۍ وٕنہِ تہِ کھَنو نہ وٕنہِ تہِ نیرِ لگ بگ فُٹ فُٹ أڈٕر موٗڑ بہٕ دِمہٕ ییٚکیٛاہ أسۍ ہٮ۪کو لۄکٹِس زٔمیٖنَس منٛز ہٮ۪کو أسۍ کَم زٔمیٖنَس منٛز واریاہ مطلب چیٖز تَیار تہِ کٔرِتھ سٲنۍ آمدٔنی. مگر ییٚلہِ آلریڈی ییٚلہِ تجرُبَس پٮ۪ٹھ تجرُبہٕ وٕنکیٚنَس چھُ گَنٛڈٕ نِہٲلۍ ہُنٛد ٹایم, ٹرٛانسپٕلانٹِنٛگ چھِ کَرٕنۍ, دوٗریر کٔرِو مینٹین, اَصٕل کھاد ترٛٲیِو. بہٕ تہِ وَنو أسۍ اِرِگیشَن تہِ کٔرِو کَم. زٔمیٖندارو ووٚن اِرِگیشَن تہِ کۭژاہ چھِ کَرٕنۍ, زیادٕ تہِ چھَنہٕ کَرٕنۍ, آب چھُنہٕ کَنٹِنیوٗوَسلی بَرُن کینٛہہ, تھوڑا تھوڑا آب چھُ ترٛاوُن. اَمہِ پَتہٕ یِمو أسۍ بیٚیہِ ییٚتھۍ فیٖلڈَس منٛز اِنشاء اللہ, أسۍ ہاوو ییٚمیُک پیداوار تہِ, کیٛازِ یَتھ کَرو أسۍ آز اِنشاء اللہ گژھِ یَتھ کَمپٕلیٖٹ تہٕ یہِ ٹرٛانسپٕلانٹِنٛگ. پَتہٕ وَنو أسۍ اَتھ کیٛاہ چھُ بٕتھِ کَرُن, سُہ تہِ وَنو أسۍ ڈِپاٹمٮ۪نٛٹ. پَتہٕ چھِ اَسہِ یَپٲرۍ بیٛاکھ پٕلاٹ حظ.